ژۄٹہٕ چھُ گُل گوٚمُت، تنہا پتھر گوٚمُت۔ اَڑٕ ژۄٹہٕ چھُ گُل گوٚمُت، تنہا پتھر پیوٚمُت۔ واوَن چھُ لرِ ترٛوومُت، حٲران کٔرِتھ گوٚمُت۔ واوَن چھُ لرِ ترٛوومُت، حٲران کٔرِتھ گوٚمُت۔ تہِ حض زانہِ پان میون، کُس دود سٔنِتھ گوٚو۔ نتہٕ زانہِ سُہ نگار یُس نقش کھٔنِتھ گوٚو۔ دوٚپمَے، أمِس ماسٹر جِیَس نِش دِتہٕ نظر۔ سُہ لال وٕچھتَن ٹھیٖک پٲٹھی چھا، سکوٗل چھا گژھان ٹھیٖک پٲٹھۍ۔ مےٚ ہسا وٕچھ أمۍ سُنٛد خواب۔ بہٕ چھَس سَخ بامبران۔ دوٚپمَے، ژٕ چھُکھ میٛٲنۍ کَتھ بوزان کِنہٕ بہٕ چھَس بٔلۍ بَکان؟ بہٕ ہسا اوسُس راتہٕ پٮ۪ٹھٕ أتھۍ مُتعلِق سونٛچان۔ دَپان اوسُس کہِ کینٛہہ نِمہٕ ہس تہٕ تَوَے اوسُس پیاران۔ ناے موجی، سُہ لالنہِ موٗجوٗب اگر مےٚ خبر کوٗتاہ تہِ پیٚیہِ پَکُن، بہٕ نَے تھَکہٕ نہٕ کینٛہہ۔ اَکھتُے چھُ مےٚ تھوٚومُت رۄپیہِ 100، یہِ ہے دِمہٕ بہٕ سُہ لالَس۔ دوٚپمَے، ہرگاہ یہِ وَنان چھُ بٕے گژھٕ، ژٕ کیٛازِ چھُہَس نہٕ دِوان گژھنہٕ؟ اَدٕ ییٚلہِ گژھِ تہٕ گٔژھتَن۔ لالا۔ اے، میون بوجان۔ کوٚت حظ، ٹھیٖک پٲٹھۍ اوسکھا؟ بہٕ اوسُس ٹھیٖک، مےٚ پیوٚو پَتھر۔ سکوٗل چھُکھا گژھان؟ اہن بوجانا، بہٕ چھُس سکوٗل گژھان۔ یہِ کَتہِ چھُ ماسٹر جی؟ مےٚ چھُنہٕ سُہ نظرے گژھان۔ سُہ ہا گٔیو میٛانہِ خٲطرٕ وانَس پٮ۪ٹھ کاپی اَننہِ۔ اچھا۔ السلام علیکم ماسٹر جی۔ وعلیکم السلام۔ بِہِو، بِہِو گوٚبُر۔ اچھا، کیٛاہ دٔلیٖل؟ بہٕ حظ آیوس راتس سُلہٕ لال گرٕ نِنہٕ خٲطرٕ۔ سُلہٕ نہٕ کینٛہہ، دپ سا محمد سُلطان۔ اَدٕ کینٛہہ چھُنہٕ پرواے، گٔژھۍ تن راتس کھنٛڈ۔ تیٚلہِ چھا اَسہِ اِجازت؟ چاے چٮ۪تھ نیٖرِو۔ چاے حظ چیٚیہِ۔ اَدٕ سا تیٚلہِ نیٖرِو خۄدایَس حوالہٕ۔ پَکھ روزِ۔ ٹھٔہر سا گوٚبُر۔ رَٹھ سا، یہِ گوٚو ژےٚ جیب خرچہٕ، ہہ؟ اَوَے، 20 رۄپیہِ۔ اچھا، رَٹھ سا، یہِ گٔے ژےٚ کاپی، ہہ؟ مگر اَکھ کَتھ وَنَے، تَتہِ پٔرۍزِ، یِم دربٕدٔری کَرَکھ۔ نہ حظ۔ نیٖرِو، نیٖرِو خۄدایَس حوالہٕ۔ موجی، بہٕ حظ چھُس آز سکوٗلس منٛز نمبرن منٛز سخ لیڈ ہٮ۪وان کرُن، مگر۔ مگر کیٛاہ گوٚبرا؟ آز تہِ کٔرہا نمبرٕ ژوٗر؟ موجی، یوٚتَتھ تام تَتہِ ہیڈ ماسٹر صٲب چھُ، توٚتَتھ تانے کَرَن مےٚ تِم نمبر ژوٗر۔ گوٚبرا، ظُلمَس کوتاہ کال چھُ نیران؟ ظُلمَس نہ چھُنہٕ زیادٕ کال نیران۔ اللہ تعالیٰ چھُ سورُے وٕچھان آسان۔ ژٕ روز وٕچھان۔ یُس کٲنٛسہِ ہُنٛد حق چھُنہ کھٮ۪وان، پتہ چھے تس کیٛاہ چھُ گژھان۔ تٔمۍ سُنٛد ٲخری وق چھُ آسان سٮ۪ٹھاہ کرٛوٗٹھ۔ سون سُلہٕ لال گژھِ پرُن تہٕ بوٚڑ افسر بنُن۔ میون خۄداے کٔرتن رٕژ یٲری أمِس ماسٹر جِیَس، تِکیٛازِ دِلو جان چھُ پرناوان میٲنِس نیٚچوِس۔ موجی، رشید صٲبس ٲسۍ تعلیٖم ہُنٛد اصلی مقصد فِکرِ توٚرمُت۔ اہنُو گوٚبرا، رشید صٲبس ہا چھُ قوم اتھس منٛز۔ یِتھ پٲٹھۍ بچس پرناوِ، تِتھ پٲٹھۍ پرِ۔ اچھا، بِہِو تُہۍ، بہٕ وارٕ ییٚتی، بہٕ ترو اپور۔ بہٕ رَنہٕ تام سیُن۔ وَے وَے خۄدایا، اے خۄدایا۔ ژٕ کیٛازِ ژاے؟ سُلہٕ صٲبا، او وَلا بِہِو مےٚ نِش، دربارا ہا کرو۔ نہ، مےٚ چھُ سکوٗل واتُن تہٕ کینٛہہ حٲصِل کرُن تہٕ بوٚڑ افسر بنُن۔ ژٕ چھُکھ سخ خراب۔ نیر، مہ کر وق ضایع۔ نہ، مےٚ چھِ پننِس مٲلِس ماجہِ ہُنٛد تہٕ ماسٹر جی ہُنٛد ناو کرُن روشن۔ ناو روشن کرُن؟ ناو روشن چھُ ہٮ۪کان صرف أمیٖر لڑکے یوت کٔرِتھ۔ نیر، کر وق ضایع، نیر۔ بہٕ چھُس کبیٖر زٲلدارُن نیٚچوٗ۔ مےٚ چھُ سکوٗلس منٛز فٔسٹ یُن۔ ژٕ کیٛازِ بامبریمٕژ ہِش، خٲرٕے چھا؟ دوٚپمَے، کُس تام موٚت اوس آنٛگنَس منٛز آمُت۔ کیٛاہ اوس وَنان؟ دَپان اوس۔ کیٛاہ اوس وَنان؟ سُہ اوس بدلٕے کَتھٕ کران۔ ژےٚ ووٚنتَس نا، یہِ چھِ کبیٖر زٲلدارٕنۍ حویلی۔ دوٚپمَے، سُہ اوس موٚت۔ موٚت؟ کبیٖر زٲلدارنِس آنٛگنَس منٛز اَژنَس چھُ مٔہِس تہِ پٮ۪وان اِجازت ہیوٚن۔ تٔمِس چھُ پٮ۪وان پٔرمِشن اَنُن۔ وۄنۍ چھَنہٕ یِمَن مَتٮ۪ن ہٕنٛز کَتھٕے۔ ژےٚ چھُے دِل کمزور گوٚمُت۔ آ، بہٕ کھوٗژٕس تٔمِس مٔتِس۔ ژےٚ چھے پتہ، تٔمۍ سٕنٛز أچھ آسہٕ خبر کیٛاہ وَنان۔ سُہ چھُ مےٚ خوابَس منٛز تہِ یِوان۔ سُہ چھُنہٕ مےٚ نِندٕر تہِ دِوان کرنہٕ۔ السلام علیکم۔ کِسرٕ تیٚلہِ ووتُے بہٕ وَنہٕ۔ خبر ژےٚ چھے کینٛہہ فِکرِ تران؟ مےٚ نہ حظ چھِنہٕ یِم کَتھَے فِکرِ تران۔ بَڑٮ۪ن ہٕنٛز کَتھ چھِ بَڑنٕے فِکرِ تران۔ لۄکٹٮ۪ن چھَنہٕ یِم کَتھٕ تران۔ تُہۍ گٔژھِو وَنان، وۄنۍ چھُنہٕ مےٚ تام کِہیٖنۍ۔ بوٗزُم، ژٕ چھُکھ یِمَن آوارٕ لٔڑکَن وَتھ ہاوان۔ اَدٕ بہٕ کیٛاہ غلط چھُس کران کینٛہہ؟ معموٗلی ماسٹر از ویٚچھِ ویٚچھِ کَتھٕ کران۔ أہنٛز یہِ آواز پَزِ مےٚ ہمیشہٕ خٲطرٕ بنٛد کرٕنۍ۔ تُہۍ کیٛاہ سونٛچان؟ تُہۍ وٲتِو خبر کوٚت۔ تۄہہِ چھُو صرف جسمٕے یوت ییٚتہِ۔ بہٕ چھُس کبیٖر زٲلدار۔ بہٕ چھُس سٲرسٕے پرگنس زیُٹھ۔ یُس نہٕ میون مانہِ، سُہ واتناون بہٕ پتھ کوہِ کاف۔ بیٚیہِ گٔیوٕ خبر کَمَن بٲژَن۔ تُہۍ کون سیوٚد وَنان؟ تۄہہِ کیٛاہ چھُو وَنُن؟ بوز حظ کبیٖر صٲب، آوارٕ لٔڑکہٕ وَتہِ پٮ۪ٹھ اَنٕنۍ چھِ بٔڑ بار عبادت، خاص کر أکِس اُستاد سٕنٛدِ خٲطرٕ۔ اُستاد سُنٛد مُقام چھُ تھوٚد یِوان ماننہٕ، تِکیٛازِ یہِ چھُ اَکھ وَتہٕ ہاوان۔ أمِس نِش چھِ سٲری ہیٚچھان۔ مگر ژٕ کَتہِ چھُکھ وۄنۍ ماسٹر؟ ژٕ چلنووُکھ مےٚ کر تام تَمہِ نوکری نِش اَتھٕ۔ وۄنۍ چھُکھ نہٕ ژٕ ماسٹر۔ کبیٖر صٲب، بہٕ چھُس تہِ ماسٹر، روزٕ تہِ ماسٹرٕے۔ تِکیٛازِ میون مِشن روزِ ہر ہمیشہٕ برٛونٛہہ پکان۔ آ، اُستاد سُنٛد دیُت چھُنہٕ زانٛہہ تہِ مران، سُہ چھُ مرنہٕ پتہٕ تہِ زِندٕ روزان۔ مگر ژٕ چھُکھ سون ناو ختم کرُن یژھان۔ مگر سُہ کِتھ پٲٹھۍ؟ ژٕ چھُکھ جبار خانِس نیٚچوِس وَتھ ہاوان۔ اَدٕ، یہِ چھِ خوشی ہٕنٛز کَتھ۔ أکِس غریٖب سُنٛد بچہِ برٛونٛہہ پکُن، یہِ چھِ میانہِ خٲطرٕ خوشی۔ اَسہِ پزِ اکھ أکِس اکار بکار یُن، تِکیازِ دُنیاہس آو اَوے موٗجوٗب اِنسان بارسس۔ مگر میون نیٚچوٗ چھُنہٕ برونٛٹھٕے پکان، ژٕ کیٛاہ وجہان؟ بوز حظ کبیر صٲب، یُس لڑکہٕ ماسٹر جیَس بُتھ پھِرِ، تِم چھِنہٕ برونٛہہ پکان، تِم چھِ پتھٕے لمان۔ گوٚو ژٕ چھُکھ یہِ میٲنِس نیٚچوِس کُن ونان؟ نہ نہ، بِلکُل نہٕ۔ یہِ گوٚو پاگل پن۔ کٔرِو حظ سر حُکُم، بہٕ حظ چھُس حٲضِر۔ تہٕ سا، یہِ چھُ سٹوٗڈنٛٹ اکھ، محمد سلطان۔ اہن حظ۔ DDC part first, section A۔ یہِ بُلاوتن یوٗرۍ۔ ٹھیٖک حظ چھُ سر۔ May I come in, sir? Yes, آئیے۔ بِہِو، تھٲیِو تشریٖف۔ Thank you, sir. بیٹا، I am really proud of you. ژےٚ یۄس محنت کٔرمٕژ چھے تہٕ ییٚمہِ کالجُک ناو روشن کوٚرمُت چھُے، I am really proud of you. بیٛاکھ اکھ کتھ تہِ وَنَے، یُس ژےٚ آرٹِکل لیوٗکھمُت اوسُتھ، تَتھ چھُ نیشنل ایوارڈ میوٗلمُت۔ Really, sir? أزکہِ پٮ۪ٹھٕ میلے ژےٚ کالجہِ طرفہٕ وظیفہٕ۔ Thank you, sir. تہٕ چانہِ پڑھایہِ پٮ۪ٹھ یُس خرچہٕ یی، سُہ تُلہِ کالج۔ مگر اکھ چیٖز چھُ، ژٕ روزکھ یِتھے پٲٹھۍ محنت کران تہٕ کالجُک ناو روشن کران۔ سر، بہٕ حظ چھُس سخ محنت کران، تِکیازِ بہٕ حظ چھُس پننِس مٲلِس ماجہِ ہُنٛد ناو روشن کرُن یژھان۔ وٕچھ سا بیٹا، مےٚ نِش چھِ صاف رپورٹ کینٛہہ زِ یتھ کالجس منٛز چھِ تِتھۍ تہِ لڑکہٕ کینٛہہ، یِم زن صرف گُنڈگی، آوارگی کرنس پٮ۪ٹھ چھِ آمٕتۍ۔ مگر کینٛہہ لڑکہٕ چھِ تِتھۍ تہِ، یِم ریئلی ایجوکیشن مطلب چھِ تھاوان۔ They mean education. مےٚ چھُ پوٗرٕ یقیٖن زِ ژٕ روزکھ محنت کران تہٕ یِتھے پٲٹھۍ روزکھ ییٚمہِ کالجُک ناو روشن کران۔ نہ حظ تہٕ سر، اتھ کتھِ کُس کرِ انکار؟ امی مقصد خٲطرٕ چھِ أسۍ یتھ کالجس منٛز یِوان، تاکہِ اسہِ میلہِ کوالٹی ایجوکیشن۔ اچھا سر، مےٚ چھِ حظ اجازت؟ بٔڑِو، بٔڑِو خۄدایَس حوالہٕ۔ شُکریہ سر، السلام علیکم۔ وعلیکم السلام۔ سر، کٔرِو حظ حُکُم۔ تَلہٕ سا زاہد احمد سوزُن، یہِ چھُ سیکشن اے یَس منٛز پَران۔ اہن حظ سر۔ سوزُن یوٗرۍ۔ ٹھیٖک حظ چھُ، بہٕ حظ کَرَس آلو۔ ژٕے چھُکھ سا زاہد؟ اہن حظ آ، مےٚ چھُ ناو زاہد صٲب۔ صٲب؟ صٲب گژھِ بیٛاکھ وَنُن۔ خبر توٚری فِکرِ؟ مےٚ حظ چھِ سٲری وَنان زاہد صٲب، زاہد صٲب۔ مےٚ چھِ پننِس گامَس منٛز تہِ وَنان زاہد صٲب، تہٕ میٲنِس مٲلِس چھِ وَنان کبیر زٲلدار صٲب۔ او، گوٚو نا تُہۍ چھِو سٲری صٲب؟ اہن حظ، بِلکُل چھِو تُہۍ صحیح وَنان۔ صٲب وننہٕ خٲطرٕ چھُ پنُن پان شمہٕکۍ پٲٹھۍ پِگلاوُن پٮ۪وان۔ خبر توٚری فِکرِ؟ ادٕ چھُ کانٛہہ صٲب ونان۔ ژٕ چھُکھ پننِس پانس صٲب ونان؟ صٲب گوٚو سُہ، یُس وُنۍ یتھ آفسس منٛز اوس۔ سُہ چھُ ییٚمہِ کالجُک ڈٮ۪کہٕ لون۔ تس چھُ ناو محمد سلطان۔ خبر توٚری فِکرِ؟ محمد سلطان، یعنی سُلہٕ، گوٚو تٔمۍ چھِ سٲری پانس چندس ترٲومٕتۍ۔ تٔمۍ چھُ یتھ کالجس منٛز ناو روشن کوٚرمُت تہٕ میون ناو چھُنہٕ کُنے مُجرا۔ بہٕ چھُس ژھۄپہٕ کٔرِتھ۔ مےٚ پزِ نہٕ آرام کرُن۔ مےٚ پزِ اتھ مُتعلق قدم تُلُن۔ آ۔ ژٕ کیٛاہ چھُکھ سونٛچان؟ ژٕ چھُکھ یتھ کالجس منٛز گُنڈٕ گردی کران؟ ژےٚ چھے نا پتہ ژٕ کتھ کالجس منٛز چھُکھ پران؟ اگر ژٕ یِتھے پٲٹھۍ گُنڈگی روٗدُکھ کران، آوارگی روٗدُکھ کران، ژٕ یِکھ ییٚمہِ کالجہِ منٛز ریسٹِکیٹ کرنہٕ۔ خبر توٚری فِکرِ؟ بِلکُل، مےٚ چھَنہٕ زانٛہہ تہِ محنت کٔرمٕژ۔ میٲنِس ڈیڈیَس چھِ سٲری ریسپیکٹ کران، تِکیازِ جنگل چھِ ژٹنہٕ یِوان تٕہنٛدسٕے وننس پٮ۪ٹھ۔ سٲری منسٹر چھِ تُہُنٛد پھِران آسان۔ وۄنۍ گژھ ژٕ وٕچھان، کٕہٕنٛز موج سۄن تولہِ تہٕ کٕہٕنٛز موج روٚف تولہِ۔ ژٕ کیٛاہ چھُکھ بیٚیہِ سونٛچان؟ ژٕ وَن صاف صاف، ژےٚ سۭتۍ کُس کُس چھُ آسان؟ ہے، ژٕ کیٛاہ چھُکھ أمِس پرنسپلس نِش میٲنۍ شکایت کران؟ تہٕ پنُن پان چھُکھ تتٮ۪تھ خبر کیٛاہ زانان۔ ژےٚ نا پزی نہٕ میٲنۍ شکایت کرٕنۍ۔ زاہد، بہٕ کیٛازِ کرٕ پرنسپلس نِش چٲنۍ شکایت؟ مےٚ چھُنہٕ تٔمِس کِہیٖنۍ تہِ ووٚنمُت۔ میون کیٛاہ وَنَکھ ژٕ تٔمِس؟ بس یی ؤنۍ ہَس زِ سُہ چھُنہٕ کٲنٛسہِ ہٕنٛز داداگیری پسنٛد کران۔ سُہ چھُنہٕ کٲنٛسہِ پروفیسرس ایمان اَنان۔ یی ؤنۍ ہَس تہٕ بیٚیہِ کیٛاہ ؤنۍ ہَس؟ زاہد، ژٕ کیٛازِ چھُکھ شرارت کھالان؟ تعلیٖم ہُنٛد مقصد چھُ یہِ آسان زِ اِنسان ہیٚکہِ ٹھنڈٕ دِلہِ سان سوٗنٛچِتھ، صحیح کیٛاہ گوٚو تہٕ غلط کیٛاہ گوٚو، تہٕ یِمن کتھن پٮ۪ٹھ ہیٚکہِ تحقیٖق کٔرِتھ، نہ کہِ اِنسان ہیٚیہِ شرارتس کٲم۔ اگر ژٕ یِتھے پٲٹھۍ روٗدُکھ ضد کران، تیٚلہِ ہیٚکہِ چون مستقبل ڈارک ٲسِتھ۔ ہے، ڈارک گوٚو یا بیزار، وٕنکیٚس ہا چھُ رِشوتُک زمانہٕ۔ وٕنکیٚس چھُ ژۄپٲرۍ رِشوٕ گژھان نظر، تہٕ وٕنکیٚس ہیٚکہِ سُے اِنسان برونٛٹھ پٔکِتھ، ییٚمِس رۄپَے آسہِ۔ تہٕ اَتھ معاملَس منٛز چھِ أمیٖرٕے برونٛٹھ پَکان، تِکیٛازِ غریٖبَن چھِ آسان آنٛگنَس تامٕے نظر۔ زاہد، قٲبلیت چھَنہٕ زانٛہہ تہِ ضایع گژھان۔ قٲبلیت چھُ سُہ اکھ تارُک یُس پرٛٮ۪تھ ساتہٕ پرٛزلان چھِ تہٕ انہِ گٔٹِس منٛز تہِ چھِ گاہ دِوان۔ ہے، ژٕ ہا چھُکھ وۄنۍ فلاسفی تہِ لاگان وَنُن۔ فلاسفی چھُسے نہٕ وَنان، بلکہِ چھُس بہٕ کوٗشِش کران ژٕ زندگی ہٕنٛز حقیٖقت سمجھاونٕچ۔ زاہد، بہٕ چھُس غریٖب، مےٚ چھُنہٕ تران فِکری ژٕ کیٛازِ لوٚگُکھ مےٚ گۄڈٕ پٮ۪ٹھَے پتہٕ؟ ٲخٕر غریٖبَن چھُنہ زِندٕ روزنُک حق؟ مےٚ چھُنہ حق تعلیٖم حٲصِل کرنُک؟ یہِ گوٚو یہِ آرڈر ییٚمہِ کالجہِ نِش ژٕ دفع کرُن۔ وۄنۍ گژھی ژےٚ پرنسپلٕے بچاوُن تہٕ بیٚیہِ دِیہِ سُہ ژےٚ میڈل۔ دوٚپمَے، أمِس پرنسپلس آسہِ توٚرمُت فِکرِ زِ یہِ کۄس بلاے آیہِ تہٕ تبدیٖل ژھُنَس کٔرِتھ۔ تٔمِس ما چھِ پتہ کبیر زٲلدار کس چھِ وَنان؟ أمِس پزِ ہا گۄڈَے أمِس رشیٖد ماسٹرس پرٛژھُن، یُس گرِ بِہِتھ چھُس آسان۔ پتہٕ ترٮ۪س فِکرِ زِ کبیر زٲلدار کس چھِ وَنان۔ تٔمِس کوتاہ ایپروچ چھُ۔ کیٛاہ سا پرنسپلس گوا دم؟ گژھِ حض نا دم۔ دۄہلے ٲیِس تارک بوزنہٕ۔ وُنہِ کیٛاہ وُچھ تٔمۍ؟ سُہ تہِ گژھِ رشیٖد ماشٹرٕنۍ پٲٹھۍ جلدی پتھر بِہُن۔ آ، اکھ کتھ چھم ونٕنۍ۔ یہِ اوسُم الطاف صٲب ونان، تۄہہِ ما آسِوٕ نٔیِس رٮ۪تس منٛز انٹرویو؟ مگر کتھ ڈپارٹمنٹس منٛز؟ محکمہٕ جنگلاتس منٛز تہٕ بیٚیہِ کتھ منٛز؟ تمیُک اکھ اکھ اہلکار چھُ مےٚ مۄچہِ منٛز تھوومُت۔ یہِ وۄنۍ تِمن ونہٕ، تِم انن تی۔ مگر مےٚ چھےٚ تتھ ڈپارٹمنٹس منٛز دلچسپی۔ بہٕ گژھٕ ڈاکٹر بنُن، یُتھ بہٕ لُکن علاج ہٮ۪کہٕ ہا کٔرِتھ۔ بڑٕ نیک اِرادٕ چھی۔ مول یہِ یژھِ، تی بنہِ۔ مگر ژٕ روز تہٕ خۄش۔ مگر یہِ سُلہٕ چھُ سخ نمبرٕ بلاے نِوان۔ أمۍ چھِ ٹی ڈی سی یَس منٛز تہِ نمبرٕ بلاے أنۍمٕژ۔ ژٕ گژھ وٕچھان ڈاکٹر بننُک تھاوس تمہٕے۔ گوٚو جوان کَرُن نیٚچوٗ بنہِ ڈاکٹر، سۄ کتھ آسہِ نہٕ۔ ڈاکٹر بنہِ کبیر زٲلدارُن نیٚچوٗ۔ صرف کر ژٕ تیٲری۔ مگر کمِچ؟ تمچی ییٚمیُک ژےٚ طمع چھُے۔ محمد سلطان۔ السلام علیکم سر۔ وعلیکم السلام۔ ژٕ کیٛاہ ییٚتٮ۪تھ کران؟ کِہیٖنۍ حظ، یہِ سوال حظ اوسُس کران۔ اَصٕل پٲٹھۍ۔ دوٚپمَے، ژٕ کیٛازِ پھیران؟ ژٕ روز محنت کران۔ محنتہٕ روٚس چھُنہٕ یَتھ دُنیاہَس منٛز کینٛہہ تہِ حٲصِل سپدان۔ اگر ژٕ محنت کرکھ، ژٕ گژھکھ پننِس مقصدس منٛز کامیاب۔ سۄے چھِ میٲنۍ کامیٲبی تہِ۔ ماسٹر جی، تُہۍ تہِ محنت چھِو کران، تُہۍ تہِ دیانت دار چھِو، پتہٕ؟ توکُن ما سا گژھ گوٚبریا۔ وٕچھ سا، بہٕ چھُس پننِس قولس پٮ۪ٹھ ڈٔٹِتھ۔ بہٕ چھُس ہر ہمیشہِ کامیابٕے۔ وٕچھ سا، یُس پننِس قولس پٮ۪ٹھ ڈٔٹِتھ روزِ نا، سُہ چھُ ہر ہمیشہِ کامیاب آسان۔ لہذا کٔرِتھ مہ بر ژٕ میون پرواے، مہ بر ژٕ میون پرواے۔ مگر ماسٹر جی، کبیٖر زٲلدار چھُ پننہِ پرٛٮ۪تھ کُنہِ کامہِ منٛز برٛونٛہہ برٛونٛہہ پکان۔ نہ سا گوٚبُر، پرٛٮ۪تھ کُنہِ کامہِ منٛز نہٕ کینٛہہ، بلکہِ چھُ سُہ جعل سٲزی برٛونٛہہ برٛونٛہہ پکان۔ تتھ چھُ کمٕے کال نیران۔ ماسٹر جی، بہٕ چھُس محنت کران، مگر مٔنٛزۍ مٔنٛزۍ چھَم سختی یِوان۔ کِہیٖنۍ تہِ چھُنہٕ پرواے۔ بہٕ چھُس نا، کینٛہہ چھُنہٕ پرواے۔ دِ ژٕ یہِ کِتاب مےٚ اَتھِ، بہٕ ہاوَے ژےٚ سوال۔ نذیٖر لالا، آز وٕچھی مےٚ خواب۔ خوابس منٛز وٕچھُم سُلہٕ لالہٕ نوکری لوٚگمُت۔ ماسٹر جی اوس سٮ۪ٹھاہ خۄش تہٕ مےٚ ووٚنمَس، ماسٹر جی، آز حظ چھِو سٮ۪ٹھاہ خۄش باسان۔ خٲرٕے چھا؟ تُہٕنٛدِس بٕتھِس پٮ۪ٹھ چھِ آز دوٗر برسان۔ آ، آز چھُس بہٕ سٮ۪ٹھاہ خۄش، تِکیٛازِ آز چھُ میون محمد سلطان نوکری لوٚگمُت۔ آز چھُس بہٕ سٮ۪ٹھاہ خۄش۔ نوکری لوٚگمُت؟ کَتھ نوکری؟ تٔمِس چھُ ڈاکٹری ہُنٛد آرڈر آمُت۔ ڈاکٹری ہُنٛد آرڈر؟ ڈاکٹر؟ میانہِ پاک پروردگارا، آز گوٚو میون دِلُک ارمان پوٗرٕ۔ یہِ خبر بوٗزِتھ۔ وۄنۍ کرِ میون محمد سلطان غریٖبن تہٕ غُرباتن علاج۔ یہِ اوس میون اکھ قول، یُس بہٕ پوٗرٕ کرُن یژھان اوسُس۔ وۄنۍ چھُس بہٕ سخ خۄش، سٮ۪ٹھاہ خۄش۔ یہِ ہسا چھُ ژےٚ تہِ مُبارک، مےٚ تہِ چھُ مُبارک۔ خۄداے تھٲوِتن صحت۔ ہے ماشٹرا، ژےٚ کیٛازِ ہٲوٕتھ أمِس سُلس اصلٕچ وتھ تہٕ یہِ بنٲوتھن ڈاکٹر؟ میون ناو چھُنہٕ کٕہٕنۍ ہٮ۪وان۔ خۄدایو۔ زاہد! یہِ درٛاو یَلہٕ۔ کٔنۍ ژھٕن پھیرِتھ۔ ژےٚ چھُے أچھن پچہِ پھیُر گوٚمُت، یُس ژےٚ یہِ کرنہٕ خٲطرٕ مجبوٗر چھُے کران۔ مےٚ ووٚن نا، مےٚ ترٛاو یَلہٕ، بہٕ ژھٕنَے یہِ ختمٕے کٔرِتھ، تِکیٛازِ أمۍ بنووُکھ نا ژٕ ڈاکٹر۔ آ، ژٕ چھُکھ صحیح وَنان، بہٕ بنوونَس أمۍ ڈاکٹر، تِکیٛازِ بہٕ روٗدُس ماسٹر سُنٛد مانان، تہٕ ژٕ روٗدُکھ ہمیشہِ ماسٹرس خلاف ژۄیہِ کران، ییٚمیُک نتیٖجہٕ چھُ ژٕ چھُکھ جٲہِل۔ تیٚلہِ کیٛاہ اوسُس بہٕ کالجس منٛز کران؟ بہٕ کِتھ کٔنۍ اوسُس پاس گژھان؟ ہا، گژھان اوسُکھ پاس، ژٕ اوسُکھ نقل کران۔ یُس تہِ انسان نقل چھُ کران، سُہ چھُنہٕ زندگی ہٕنٛدِس مٲدانس منٛز زٕہٕنۍ تہِ کامیاب سپدان، بلکہِ چھُ دۄہ کھۄتہٕ دۄہ پتھ گژھان۔ ژٕ کون سا یورُک بوزان؟ ژٕ کون چھُکھ کانٛڈٮ۪ن ہٮ۪وان کٲم؟ نہ، نہ، محمد سلطان، یِتھ کٔنۍ نہٕ، بلکہِ چھُ یہِ رٕتیو اخلاقو سۭتۍ ہیٚچھناوُن، یَتھ أسۍ انگریزی پٲٹھۍ کالٹی ایجوکیشن وَنان چھِ۔ أمِس چھُنہٕ دراصل تعلیٖم ہُنٛد مقصد فِکرِ توٚرمُت، أمِس چھِ کَنہِ تُلنہِ۔ میون خۄداے گوٚژھ بوزُن، یہِ خواب گوٚژھُم پوٗرٕ گژھُن۔ تِکیٛازِ دَپان چھِنہ، خواب چھِ آسان مٔنٛزۍ مٔنٛزۍ حقیٖقت تہِ۔ اَہنہِ موجی، سون سُلہٕ لالے بَنہِ وۄنۍ ڈاکٹر۔ تِکیٛازِ مول تہِ اوس وَنان، دَپان اوس، بشیٖر احمدن چھُ وُچھمُت سُہ کیٛاہ تام ڈاکٹری ہُنٛد اِمتِحان اوس دِوان۔ دٮ۪و اللہ تعالیٰ بوزِ، سُلہٕ لال آسہِ لِسٹَس منٛز۔ خبر مول چھُس نہٕ آز نوٚنُے۔ خبرے موجی، آز کیٛازِ گوٚژھ؟ دَپان اوس، آز چھُم گاڑِ پٮ۪ٹھ بۄہرِ تہِ کھالٕنۍ۔ اَکھتُے کیٛاہ بیٚیہِ اوسُس کمرس تہِ دود۔ گوٚبرا، کٲنٛسہِ مہ ٲسِن غریٖبی نِش۔ موجی، وَلہٕ بہٕ گژھٕ پانے، بہٕ دِمس نظر۔ نا لگیا بلاے، ژٕ پانہٕ بٮ۪مار چھُکھ، بیٚہہ ژٕ۔ ہیلو۔ بہٕ حظ چھُس کبیٖر زٲلدار۔ آ، ییٚمہِ علاقُک زیُٹھ۔ وٕچھِو، مےٚ چھُ أمِس بچس زاہد صٲبس حظ کیٛاہ تام پرچہٕ دیُن ڈاکٹری خٲطرٕ۔ یہِ گژھِ پوٚز تہِ یُن۔ ہے، بیٚیہِ حض چھُم عرض، سۄ لٔکرِ گٲڑۍ واتیو تۄہہِ گرٕ أتھۍ شامَس۔ آ، وَنان کیٛاہ حض چھُکھ ژٕ؟ ہے، تِم حض واتَن پانٛژوَے گاڑِ تُہنٛدِ۔ آ، مگر یہِ پرچہٕ گژھِ أمِس گرٕ واتُن۔ ہے، بیٚیہِ حض گژھٮ۪س کٔرِتھ واتُن۔ آ، ہے، وٕچھ حض، ژےٚ چھے پتہٕے، میون یہِ بچہٕ چھُ، یہِ زانہِ نہٕ ڈاکٹری واکٹری پرچہِ ورچہِ کینٛہہ۔ وٕچھ حض، مےٚ چھِ سۄے اُمید تۄہہِ پٮ۪ٹھ۔ شُکریہ۔ کبیر زٲلدار۔